السلام علیکم۔ خٲر مقدم چھُو تۄہہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ مام کِچن سِکِل۔ آز بناوو أسۍ اکھ خاص ریسِپی، ییٚمیُک زَن ناو چھُ گاڈٕ تہٕ ٲلوٕ۔ گاڈٕ ٲلوٕ بناونہٕ خٲطرٕ چھِ اَسہِ اوٚڑ کِلوٗ ٲلوٕ نِمٕتۍ، بیٚیہِ 1 کِلوٗ گاڈٕ۔ یِم چھِ اَسہِ صاف اَصٕل پٲٹھۍ چھٔلِتھ تھٲومٕتۍ۔ وۄنۍ لاگو أسۍ أکِس بانَس منٛز تیٖل۔ تیٖل اَصٕل پٲٹھۍ گرم گٔژھِتھ کَرو أسۍ اَتھ منٛز یِم گاڈٕ ایڈ۔ یِم گاڈٕ چھِ اَسہِ اَصٕل پٲٹھۍ ڈیٖپ فرٛاے کَرنہِ۔ پھلہِ پھلہِ تَلوکھ اَصٕل پٲٹھۍ آرام سان بامبرَن روٚستُے۔ یِم گاڈٕ آیہِ اَصٕل پٲٹھۍ تَلنہٕ۔ گاڈٕ مۄکلایہِ اَسہِ اَصٕل پٲٹھۍ تٔلِتھ۔ وۄنۍ تَلوکھ أسۍ ٲلوٕ تہِ اَصٕل پٲٹھۍ۔ ٲلوٕ آیہِ اَصٕل پٲٹھۍ تَلنہٕ۔ وۄنۍ لاگو أسۍ یَپٲرۍ کِنۍ یَتھ منٛز بیٚیہِ تیٖل۔ اَتھ منٛز ترٛاوو أسۍ پرٛان کینٛہہ پھٔلۍ، بیٚیہِ ترٛاووس رُہنُک پیسٹ۔ تَلوُن یہِ اَصٕل پٲٹھۍ۔ یہِ آو اَصٕل پٲٹھۍ تَلنہٕ۔ وۄنۍ کَرو أسۍ اَتھ منٛز کینٛہہ مصالہٕ ایڈ، یَتھ منٛز اَسہِ نِمُت چھُ لیٚدرِ 2 چمچہٕ، مرژٕوانٛگن 2 چمچہٕ، بٲدیان پوڈر 1 چمچہٕ۔ یہِ کَرون أسۍ اَصٕل پٲٹھۍ مِکس۔ مِکس اَصٕل پٲٹھۍ کٔرِتھ ترٛاوو أسۍ اَتھ منٛز تھوڑا آبہٕ قطرٕ اکھ، تِکیٛازِ یِم مرژٕوانٛگن گژھن نہٕ دَزٕنۍ کِہیٖنۍ تہِ۔ اَمہِ پوٚتُس ترٛاووکھ أسۍ یِم تِمَن ٲلوَن منٛز، یِم أسۍ گۄڈٕنیتھٕے تٔلِتھ ٲسۍ تھٲومٕتۍ۔ دِمو اکھ گرٛٮ۪کھ اکھ، ییٖتِس کالَس ٲلوٕ اَصٕل پٲٹھۍ سٮ۪نَن۔ نُن چمچہٕ کَروس ایڈ پننہِ ٹیسٹ حِساب۔ یِمَن ٲلوَن دِمو أسۍ الگ اکھ گرٛٮ۪کھ، تِکیٛازِ گاڈٕ چھِ پَتہٕ پھٕٹِتھ تہِ ہٮ۪کان۔ اَصٕل پٲٹھۍ گرٛٮ۪کھ یِتھ کَرو أسۍ اَتھ منٛز کینٛہہ کھڑے مصالے ایڈ۔ کھڑے مصالے چھِنہٕ أسۍ گۄڈٕنیتھٕے اَتھ منٛز ایڈ کَران کِہیٖنۍ تہِ، تِکیٛازِ گاڈَن چھُ پَنُن مُشُک تہِ نیران، ہُمو مصالو سۭتۍ چھُ اَتھ پَتہٕ زیادٕ مُشُک نیران۔ گاڈٕ ایڈ کٔرِتھ کَرو أسۍ اَتھ منٛز تھوڑا پُدنہٕ ایڈ، بیٚیہِ میتھ تھوڑا۔ ٹھانٛڈ تھٲیِتھ کَرون کینٛہَس ٹایمَس تیار۔ أتھۍ سۭتۍ گٔیہِ سٲنۍ مَزیدار گاڈٕ تہٕ ٲلوٕ ریسِپی تیار۔ مےٚ چھِ اُمید زِ تۄہہِ یِیو سون أزیُک ویٖڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دِیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنٕنۍ راے۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔